نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا من يهده الله فلا مضل له ومن يضلل فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدى هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد يقول الله تبارك وتعالى في القرآن العظيم بعد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ألف لام ميم ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون وقال علي المرتضى رضي الله عنه التقوى هي الخوف من الجليل والعمل بالتنزيل والاستعداد ليوم الرحيل والقناعة بالقليل رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدني علما رب زدنا علما وفهما
سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم طهر قلوبنا من النفاق، اللهم طهر قلوبنا من النفاق، اللهم ثبت قلوبنا على دين الإسلام، ولا تجعلنا في قلوبنا غلا للذين آمنوا، ربنا إنك أنت الرؤوف الرحيم. يا مالك الرقاب ويا مفتح الأبواب، حي لنا سببا، حي لنا سببا، رب ارحمهما كما ربياني صغيرا، رب ارحمهما كما ربيانا صغيرا، واغفر لنا وللمؤمنين والمؤمنات والحاضرين والغائبين. اللهم آنس وحشتنا في قبورنا، اللهم آنس وحشتنا في قبورنا، اللهم اكفنا بحلالك عن حرامك، وأغننا بفضلك عمن سواك. آمين يا رب العالمين. Karit gola se subu shampagno, karit gola se subu shampagno, ipalas kuchato.
محشرم باسان نبی ما زونتن امام باهنو یپالاس کت سوت نار باهنو درودا کر پروت تسنا شہمار باہنو یہ قبرے کچھ سوت شہمار باہنو بے شمار حمد و ثنا بے شمار تسبیحات و تحلیلات للہ خالق عرض و سما مالک لیل و نہار بیش بہا درود و سلام برذات اقدس سید المرسلین سرور کائنات خاتم النبیین حضرت محمد رسول اللہ صلی اللہ علیہ وسلم کن مسلمانو رب العالمین سندو تعریف پت درود و سلام مو پت مسلمانن ہند انتظار مومنن ہند انتظار شو تم برغزیت مقدس رتک یمچ آمد آمد انواجن چھ یعنی ماہ رمضان یس برکت وول عظمت وول وقار وول انعام وول اکرام وول رت چھ یت رتس اندر بے شمار انسان بے شمار مسلمان ناری جہنم کی نار نش آزاد چھ سبدن مسلمانو یس یہ برغزید رت یت رتس اندر مسلمانس روزدار چھ بہن امن روزداری یم امہ روزداری ہند مداو مقصد کیا چھ یہ روزداری کیاز سپدے فرض ماہ رمضان چھ کیا روز کیاز سپدے اکس مسلمانس پیٹھ فرض یمہ سب یمہ وجہ ماہ رمضان چھ روز فرض سپدے تمیک ناو چھ تقوا اخ انسان یس رب العالمین سندو حدودو اندر نیبر چھ آسن درومت یس انسان رب العالمین سند حدود پار چھ کرن رب العالمین سند شریعت نیبر چھ نیرن سو چھ گمراہ گژھن سو چھ گنہگار سپدن سو چھ سیاہ کار سپدن سو چھ فاسق و فاجر بنن اور یہ سیاہ کاری یہ دل کھائے یہ دل بیمار دور کرنے خاطر مسلمانس اک چیز ضرورت سہ گو مسلمان گھے آسن متقی تو پرہیزگار سورہ بقرہ گڈنچی ابتدائی الفاظ ابتدائی کلام کر میں آغاز اندر تلاوت رب فرماون الف لام میم یم چھ حروف مقطعات یمن ہند معنی زان کہون بغیر حضرت اللہ جل جلالہ جل شانہ ذالک الکتاب لا ریب فیہ ھد للمتقین رب فرماون یہ چھ سہ کتاب یت اندر نو کنی شک شبہ گنجائش
یتھ پٮ۪ٹھ شک و شبہٕچ گُنجٲیِش چھیی نہٕ، مگر یہِ چھِ ہدایتٕچ کِتاب کٕمَن ہٕنٛدِ خٲطرٕ؟ مُتَّقیٖن، یِمنٕے اِنسانَن ہٕنٛدِ خٲطرٕ یِم پرہیزگار آسَن، یِم مُتَّقی آسَن۔ یہِ تقوا کیٛاہ گوٚو؟ یَتھ جُمعہ کِس خطبَس اَندَر کَرٕ بہٕ کوٗشِش اِنشاء اللہ رحمٰن اَتھ تقواہَس مُتعلِق کیٚنٛہہ تۄہہِ وَنُن۔ یہِ تقوا کیٛاہ گوٚو؟ اگر عربی زبٲنۍ ہٕنٛدۍ اعتبار وٕچھو، عربی زبٲنۍ اَندَر چھِ وَنان تقوا کَم کلام کَرنَس، کَم کَتھٕ کَرنَس۔ اَوَے چھُ عربیُک مشہوٗر اَکھ مقولہٕ کہِ پرہیزگار سٕنٛزِ مُتَّقی سٕنٛز زبٲنۍ پٮ۪ٹھ چھِ آسان لگام لٔگِتھ، یعنی مُتَّقی تہٕ پرہیزگار چھُ کَم کلام کَران، کَم کَتھٕ کَران۔ یہِ چھُ عربی زبٲنۍ لحاظ اَمیُک معنی اور لفظی معنی۔ اگر أمِس اَمیُک أسۍ وٕچھو، یہِ لفظِ تقوا چھُ وِقایہ اَندرٕ آمُت اخذ کَرنہٕ، یہِ لفظِ تقوا چھُ وِقایہ اَندرٕ درٛومُت، ییٚمیُک معنی چھُ بَچُن، پرہیز کَرُن اور تِمو چیٖزو نِش پرہیز کَرُن یِمن چیٖزو سۭتۍ اِنسانَس اَنٛد آسہِ بٕتھِ خطرُک، یعنی تِمو چیٖزو نِش بَچُن۔ یِم چیٖز اگر اِنسان یِمن چیٖزن منٛز مُلوث سَپدِ، یُتھُے سُہ یِمن چیٖزن ہُنٛد اِرتِکاب سَپدِ، سُہ واتہِ خطرٕ جٲے۔ یہِ چھُ لفظی معنی تقوُہُک، پرہیز کَرُن، بَچُن تِمو کامیو نِش یِمن کامٮ۪ن ہُنٛد انجام چھُ سٮ۪ٹھاہ خطرناک تہٕ دردناک۔ اور اِصلٲحی معنی چھُ، اِسلٲمی معنی چھُ، اِصلٲحی معنی چھُ، اِسلامِک ٹٔرمِنالاجی اَندَر چھِ مُختلِف علماے کِرامو مُختلِف معنی کٔرمٕتۍ تقواہَس بیان۔ مِثال علامہ اِبن تیمیہ، شیخ الحدیث علامہ اِبن تیمیہ رحمت اللہ علیہ فرماوَن تقوا گوٚو رب العالمیٖنَن یِمن چیٖزن ہُنٛد حُکُم دیُت کہِ یِم چیٖز کٔرِو انجام، تِم چیٖز انجام دِنۍ، اور یِمو چیٖزو نِش رب العالمیٖنَن أسۍ رُکٲے، یعنی یِم کامہِ مہ کٔرِو، تِمن کامیو نِش بَچُن۔ اَمیُک معنی گوٚو تقوا۔ اور اگر وٕچھو أسۍ اِمام غزالی رحمت اللہ علیہ چھِ فرماوَن تقوا گوٚو ییٚمہِ پانٛژھ چیٖز ہلاک سَپدَن واجنیو کامیو نِش بَچٲے، سُہ چھُ مُتَّقی تہٕ پرہیزگار۔ فرماوَن ییٚمۍ پَنُن کَن بَچو، ییٚمۍ پَنٕنۍ زبان بَچو، ییٚمۍ پَنُن دِل بَچو، ییٚمۍ پَنُن شِکَم بَچو یعنی یَڈ بَچو، ییٚمۍ پَنٕنۍ أچھ بَچو، ییٚمۍ یِم اعضایہِ جِسم بَچٲے تِمو کامیو نِش یِمن ہُنٛد اَنٛد آسہِ خطرناک، یِمن ہُنٛد انجام آسہِ سخت تہٕ دردناک، سُے چھُ مُتَّقی تہٕ پرہیزگار۔ حضرت علی رضی اللہ عنہ فرماوَن تقوا کیٛاہ گوٚو؟ اَکہِ دۄہ آو سوال کرنہٕ، اے علی المرتضیٰ رضی اللہ عنہ، تقوا کیٛاہ گوٚو؟ فرماوُکھ التقوا هي الخوف من الجليل، تقوا گوٚو رب العالمینس کھوژُن، رب العالمینس کھوژُن، والعمل بالتنزيل، بیٚیہِ تتھ پٮ۪ٹھ عمل کرٕنۍ یہِ نٲزِل کوٚر عرش مجیٖدٕکۍ آگن۔ حضرت علی رضی اللہ عنہ آو سوال کرنہٕ تقوا کیٛاہ گوٚو، تِمو کیٛاہ دیُت جواب مسلمانو؟ فرموُکھ تقوا گوٚو التقوا هي الخوف من الجليل والتنزيل من الرحيل۔ ییٚمہِ جُمعہ اَندٕ، ییٚمہِ جُمعہَس دۄہ ییٚمہِ مسجِدِ اَندَر نٮ۪بر نیرنہٕ برٛونٛٹھ کَرو أسۍ کوٗشِش ییٚتہِ ہیٚچھو کیٚنٛہہ، ییٚتہِ ہیٚچھو کیٚنٛہہ۔ حضرت علی المرتضیٰ رضی اللہ عنہ سوال یِوان کرنہٕ تقوا کیٛاہ گوٚو،
وہ فرمو التقوی ہی الخوف من الجلیل والعمل بالتنزیل. تقوی کو مسلمانو التقوی ہی الخوف من الجلیل رب العالمین اس کوچل والعمل بالتنزیل بیتت پر عمل کرنی نازل گو یعنی قرآن مجید سنت مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم والاستعداد لیوم الرحیل. بیگو مسلمان تقوی والاستعداد لیوم الرحیل. تقوی گو قیامت کس دوس کھوچل محشر کس میدان خوف آسل والقناۃ بالقلیل. کم رو رزقس پٹ کم روزگارس پٹ رب العالمین سندس کم دنس پٹ روز گسن یہ کرن بیان تقوی علی المرتضی رضی اللہ عنہ. کیا مسلمانو یل قرآن کر بیان یا ایھا الذین آمنوا اتقوا اللہ حق تقاته ولا تموتن الا وانتم مسلمون. اے مومن خوچ پروردگارس خوچ عرش مجید کس آگس یوتا تس پروردگارس خوچ نک حق شو سائل جوڑا آئی در خدمت ابن مسعود رضی اللہ عنہ. ابن مسعود رضی اللہ عنہ ات آیس کا رکھنا شرع بیان یو شرع امیق یس امی اشای آیوک شرع بیان شکر مت شرع پیغمبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم. یعنی کیا گو رب العالمین اس کھوچو تیوت یوتا تس کھوچو لک حق چو مسلمانو. فرمائے گو رب العالمین مینس خوچن تیوتا تس یوتا تس خوچن حقوق مانے گو ایوتا افلا یعصا ایوتا افلا یعصا. یل فرما بردار بنیو تیل کر جو نا فرمانی کے مانے گو ان پلس پالس اہل حدیث چوشو ولن ہمسائس چوشو ستاوان ان پلس پالس نماز گزار چوشو ولن رشتہ دارس چوشو دل دکھاوان ایوتا فلا یعصا. یل رب سن فرما بردار بنیو تیل بن جو تم سن نا فرمان ویذکر فلا یعصا. یل رب العالمین سن یاد شون کرن یل رب العالمین سن ذکر شون کرن تیل جون رب العالمین مشراوان. تی کیا گو مسلمانو مفہوم گو آمیوک یل مسجد اندر آسک نماز پڑن ان دفتر اس اندر ہوتی تاسک گون ہوک شکار گسن ان رشوت رٹنے وز آسی ذکر گسن مشرپ ان زمینداری کرن کرن زمین سنبھالن سنبھالن ہمسائے سن زمین آسک پن زمین سے رلاون نا یل سے ذکر کرن وول گئے بنک فلا یوسا تل بنجن غافلو اندر کے یل ذکر کرن وول آسک یل رب العالمین یاد آسی یہ پروردگار جن ہر جو یاں تھاوان. تقوی سمجھو تو انشاءاللہ رحمان اصل پوائنٹ یت موضوع اندر تقوی کیا گو اور ہم پت فرمو ویشکر فلا یکفر. یل شکر گزاری اسو کرن پروردگار سن ین پت نا شکر گزار اسو بنن پروردگار سن. تی کیا گو یل فائدہ آسی دکان سواتن یل فائدہ آسی کاربار سیون یل باغ آسی گتل فصل نیرن ام سات آسک شکر گزار مگر معمولی امتحان تازمائش آسی ون ام
اَمہِ ساتہٕ آسہِ یہِ گژھان مٔشِد عرشہِ مجیٖدُک آگ. نہ اِبنِ مسعود رضی اللہ عنہ فرماوان، رۄبَس کھوٗژِو تیوٗتاہ یوٗتاہ تَس کھوژنُک حق چھُ، تَمیُک معنے گوٚو وَیُشکر وَیُشکر فلا یُکفر. ییٚلہِ شُکُر گُزٲری ٲسِو کَران تیٚلہِ ٲسۍزیو نہٕ بَنان نا شُکُر گُزار. اَتھ تقواہَس چھِ وسیع اہمیت اِسلامَس اَندَر. یہِ تقوٕے چھُ مُسلمانَس اِنسانَس بُرٲیو نِش، بدیو نِش، بے شرمیو نِش باز تھاوان. یِہوٚے چھُ راہِ راستَس کُن اَنان أکِس اِنسانَس. یِہوٚے تقوا چھُ گۄناہو نِش بَچاوان اِنسانَس. اَوَے مُسلمانو، حدیثِ مُبارک چھُ صحیح مُسلِم کہِ حوالہٕ، راوی حدیث چھُ عِرباض بن ساریہ رضی اللہ عنہ فرمان، صلی بنا رسول اللہ صلی اللہ علیہ وسلم الصبح فوزعنا موعظۃ بلیغۃ ذرفت منها العیون. فرماون عِرباض بن ساریہ رضی اللہ عنہ، دپان دُعا اکھ بنیو، أسۍ چھِ فجر نٮ۪ماز پَران، فجر نٮ۪مازِ پھِر سلام رسول اللہ صلی اللہ علیہ وسلم فوعظنا موعظۃ بلیغۃ ذرفت منها العیون ووجلت منها القلوب فقلنا کأنها موعظۃ المؤذن فأوصنا. فرماوان یُتھُے فجر نٮ۪ماز پٔرٕکھ، واز لوگ پَرُن، نصیحت لٲج کَرٕنۍ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم تِژھ لٲجِکھ وصیت کَرَن، تِژھ لٲجِکھ وصیت کَرٕنۍ. فرماوان ہن عِرباض بن ساریہ رضی اللہ عنہ بلیغۃ ذرفت منها العیون، سانیو چشمو گوٚو اوٚش جٲری، وَوَجِلَتْ مِنْهَا الْقُلُوبُ سانٮ۪ن دِلَن وَس تھر تھر، سانٮ۪ن دِلَن وَس سۄزراے، سٲنۍ دِل تہِ نَرمے ییٚلہِ وصیت کَرَن محمد رسول اللہ صلی اللہ علیہ وسلم فقلنا کأنها موعظۃ مؤدد فاوصلا. فرماوان پٔتۍ کِنۍ ووت صفو أنٛدرٕ اَکھ مُسلمان صحابیہ، دوٚپُن آز لوگ وٕ واز پَرُن تَمہِ تِتھ پٲٹھۍ زَن چھُ وصیت کَران یا رسول اللہ صلی اللہ علیہ وسلم. نصیحتَس تہٕ وصیت چھِ فرق. نصیحت چھُ کَران اُستاد شاگِردَن، وصیت چھُ کَران سُہ اِنسان ییٚمِس دُنیاہ منٛز نیرُن آسہِ، وصیت چھُ کَران مَرنہٕ وِزِ اِنسان. اور پٔتۍ کِنۍ گوٚو صفو أنٛدرٕ اَکھ صحابی کھڑا، دوٚپُن آز لوگوٕ تیُتھ واز پَرُن زَن تُہۍ چھُو دُنیا منٛز نیرُن یا رسول اللہ صلی اللہ علیہ وسلم. مگر تقواہَس چھِ تیٖژ اہمیت، فقال اوصیکم بالتقوى اللہ. فرمٲیِس یارا نہ، یہِ چھے باسان ژےٚ اَمہِ موٗجوٗب وصیت، دراصل چھُ میٛانہِ وَننُک مُراد مُسلمانو کھوٗژِو عرشہِ مجیٖد کِس آگاہَس، مُسلمانو کھوٗژِو پَروَردِگارَس، کھوٗژِو واحد القہار رب العالمیٖنَس. فرمٲیِس یۄس تۄہہِ وصیت چھو باسان ییٚمیُک تُہۍ بہٕ واز پَرنہِ درٛاوسو، فقال اوصیکم بالتقوى اللہ، بہٕ چھُسو تقواہَس مُتعلِق تۄہہِ واز پَران. اَوَے کھوٗژِ تُہُنٛد دِل. یہِ چھِ وصیت چھَنہٕ، یہِ چھِ نصیٖحتٕے، مگر اَتھ چھُ اَمہِ انٛداز بیان کَران. اَتھ تقوٕہٕکۍ الفاظ چھُ خوفہِ خۄداہَس مُتعلِق، تَمہِ انٛداز واز پَران رسول اللہ صلی اللہ علیہ وسلم، تقواہَس مُتعلِق تَمہِ انٛداز واز پَران، یہِ باسان وصیت کَران، یہِ باسان وٕنۍ چھُ نیرُن دُنیا منٛز محمد رسول اللہ صلی اللہ علیہ وسلم. غرض مسلمانو، یہِ تقواہ کیٛاہ گوٚو؟ یہِ تقواہ گوٚو بُرٲیو نِش باز روزُن اور نیکی ہٕنٛز کامہِ انجام دِنۍ. مسلمانو، حدیثِ مُبارک صحیح بُخاری کہِ حوالہٕ روایت،
اور ابھی حدیث حضرت ابو ہریرہ رضی اللہ عنہ جامع ترمذی سے اندر تھی روایت ابو ہریرہ رضی اللہ عنہ کرن بیان فرماون دعا بنو فرمو رسول رحمت صلی اللہ علیہ وسلم صحابن ہند اخ مجموعہ ماہ رمضان چھ ون یہ مسلمانو ماہ رمضان کیا درس دیون مسلمانس ماہ رمضان کس سبق ہشناون مسلمانس تی وچھو یت موضوع اندر ابو ہریرہ کرن بیان جامع ترمذی کے حوالے روایت فرماون دعا بنو صحابن ہند مجموعہ در خدمت رسول اللہ کلماتن پر عمل یا رسول اللہ صلی اللہ علیہ وسلم پر دست مبارک کرنے بر رسول اللہ صلی اللہ علیہ وسلم ام پدر لوگ پر دست مبارک ابو ہریرہ رضی اللہ عنہ سنس دست مبارک سوت ام پچھ پنن انگشتے مبارکن اندر نصیحت الفاظ گنزراون محمد رسول اللہ صلی اللہ علیہ وسلم فرمس میں یارا تھو یاد یم کلمات بوز یمن کلمات پٹ کر زی عمل یم کلمات واتنا این جنت ساندار اتق المحارم تکل عبد الناس حرام کام نج بز گنہو نج بز بدخوری نج بز بے شرمی نج بز تکن بدن ناس چاشک بظاہر کمزور چاشک بظاہر پت کمی عمل کرن وول مگر لوک آسنے عمل گزارن اندر گزراوان لوک آسنے رچو نظر وچھن چاشک نہ بظاہر کن سات تہجد نماز تہ پڑھن مگر لوک آسن دپان یہ تہجد نماز پڑھان یہ چھ امہ حدیثک مفہوم الفاظ چھ یم کیا کیاز اگر الفاظ بدلاو سہ گو تحریف یہ مفہوم کیاز فرموس اتق المحارم تکن عبد الناس حرام کامو نش بز گنہو نش بز بدکاریو نش بز تکن عبد الناس رب العالمین بنائی لوکن اندر عبادت گزار اور ماہ رمضان پیغام مسلمانو ورد بما قسم اللہ تکن اغن الناس ورد بما قسم اللہ تکن اغن الناس روز روز عرش مجید کس آگس کس پہ یوتا تم سے سوز متاسی تکل اگن ناس لوکن مز بنائی تل مالدار پروردگار ہر گھر رب العالمین سندس سوز متس پہ روز روز تکن تکل اگن ناس گنی تو مالدار بنائی پروردگار رب بے روزگارن سوز حلال روزگار رب بے روزگارن سوز حلال روزگار سنس رزقس کر برکت سنس کاربارس کر برکت آمین یا رب العالمین اشو مسلمان اتریم نصیحت کیا کریس و احسن الی جارک تکن مومنا کیا الفاظ وزندار و احسن الی جارک تکن مومنا ہمسایا سوت کر ضرورت سلوک مومن بنائی پروردگار ہمسایا سوت کر ضرورت سلوک ہمسائے گری اندر آسی غریب تہ امس غریب ہمسایا سوز تکم مومنا مومن بنائی پروردگار و احب للناس ما یحب لنفس کا تکم مسلما یہ پن خاطر رت زانک بیس مسلمان سن خاطر تہ زن تی رت دل بنائی مسلمان پروردگار یعنی کامل مسلمان بنک فرمیس و احسن الی جارک ہمسایہ سیت کر رت سلوک تکم مؤمنا مؤمن بنائی پروردگار و احب للناس ما یحب لنفسک یہ پن خاطر پسند آسی
ہمسایس رشتہ دارس گاموار سند خاطر تہ کرزی تہ پسند مسلمان سند خاطر کرزی تہ پسند فرمائے تکم مسلمہ مسلمان بنائی پروردگار ایم پت فرمائے والا تقصیر الضحک فإن کثرۃ الضحک تمیت القلب ان زیادہ عاشق ابو ہریرہ رضی اللہ عنہ ان زیادہ عاشق خوش گسان ان زیادہ عاشق آسن ان زیادہ عاشق آسنس کن کران کیا یاد تھو فإن کثرۃ الضحک تمیت القلب زیادہ آسن چھ دلس مرد بناوان زیادہ انسان زیادہ آسن سوچ کائنات پالن ہار مشرب گسان یل زیادہ روزک آسن سوچ پوش باغن پھیرن سوچ رب گسی مشرب یہ کری دلس مرد سچ فلت پھیران پوش باغن سچ فلت پھیران پوش باغن یہ نوچے تھپ کری نار انو پت تھپ کری نار چرٹو سیل بیکھیت تار چرٹو سیل بیکھیت تار غرض مسلمانو تقواس متعلق کور اس یت روایت اس اندر بیان اتق المحارم خوج پروردگار اس تقوا کر جی اختیار تکن عبد الناس عبادت گزار بنائی پروردگار اوے کرم رب العالمین بیان مسلمانو سورہ ملک کی حوال ان الذين يخشون ربهم بالغيب لهم مغفرة واجر كبير ان الذين يخشون ربهم بالغيب لهم مغفرة واجر كبير بیشک یملوک عرش مجید کس آگس کھوچن تم سات یم سات نکن آسن وچان یم پروردگار اس کھوچان یمن رب العالمین سن خوف یم کھوچان عرش مجید کس آگس رس انی گٹی اندر تمن متعلق رب العالمین فرماون لهم مغفرۃ واجر کبیر تہند خاطر مغفرت تہند خاطر اجر کبیر تہند خاطر بوڑ ثواب غرض مسلمانو تقوا گو پرس کوئی گناہ نی گناہ نش دور روزن اور پرس کا نیکی کام انجام دین اوے ون عربی شعر اخ فرمان خل الذنوب صغیرها و کبیرها ذاک التقوا خل ذنوب صغیرها و کبیرها ذاک التقا فرماون تقوا گو پرس کا لکٹ بڑ گنا سا تراون پرس کو لٹ بڑ گنا نش دور روزن یہ گو تقوا وسنا کماش فوق عرض الشوق یحضر من یرا فرماون یہ شاعر کیا رت الفاظ یم وسنا کما شو فوق عرض الشوق يحضر ما يرى فرماون تقوا تقوا گو اے مسلمان تس پوٹ بے دنیا سندر اس پوٹ کنڈو نش پن دامن چھ بچاون یل کنڈ وتک پیٹ پکان چھ تتھے پوٹ بچاؤ پن پان گنہو نش اور مسلمانو امہ تقوی حصول ذرائع کم چھ یعنی یہ تقوا کت پٹ گس حاصل گورنک ذریعہ تقوا حاصل گھن خاطر سہ گو عمومی ساری عبادت کیاز قرآن مجیدن کور بیان یا ایوہ الناس اتقوا ربکم الذی خلقکم والذین من قبلکم لعلکم تتقون کو خوچ پروردگارس رب العالمین سن کرو عبادت یا ایوہ الناس
فاعبدوا ربكم کرو عبادت رب العالمین سن صعبدوا ربكم رب العالمين سن عبادت کرو الذي خلقكم والذين من قبلكم لعلكم تتقون يم پالن هارن يم خالقن تو مالکن تو ایت پود کرو تو ایبروٹ يم انسان استم تی پود کرن تمس معبود برحق سن کرو عبادت لعلكم تتقون گو گۄڈنیُک چیٖز ییٚمہِ سۭتۍ حصوٗل تقوا گژھِ ییٚمہِ سۭتۍ تقوا حٲصِل گوٚو گژھِ سُہ گوٚو عبادت چھِ کَرٕنۍ خالص رب العالمین سُنٛد دوٚیِم چیٖز ییٚمہِ سۭتۍ تقوا اختیار گژھِ ییٚمہِ سۭتۍ تقوا میلہِ أکِس اِنسانَس سُہ گوٚو مُسلمانو فہمہِ قُرآنہِ یعنی قُرآنہِ مجیٖد کہِ ذٔریعہِ قُرآنہِ مجیٖدُک فہم اختیار کَرُن قُرآنہِ مجیٖد کٮ۪ن الفاظِ مُبارکَن قُرآنہِ مجیٖد کٮ۪ن آیتَن پٮ۪ٹھ غور و تدبر کَرُن رب العالمین کَرَن سورہ بقرہ کہِ حوالہٕ بیان خُذُوا مَا آتَیْنَاکُم بِقُوَّةٍ وَاذْكُرُوا مَا فِیهِ لَعَلَّکُم تَتَّقُونَ رب فرماوَن انسانو یۄس کِتاب تۄہہِ کُن آیہِ سوزنہٕ یعنی قُرآنہِ مجیٖد یہِ رٔٹِہُن مضبوٗطی سان اَتھ پٮ۪ٹھ کٔرِو مضبوٗطی سان عمل یِم اَمِکۍ آیات چھِ یِم اَمِکۍ بیانات چھِ یِم کٔرۍہُکھ یاد یِمن پٮ۪ٹھ کٔرِو عمل لعلکم تتقون تاکہِ تُہۍ بٔنِو مُتقی تہٕ پرہیزگار تاکہِ تُہۍ بٔنِو تقوا شُعار گوٚو دوٚیِم چیٖز مُسلمانو قُرآنہِ مجیٖدُک فہم حٲصِل کَرُن اور یہِ قُرآنہِ مجیٖدُک فہم حٲصِل کَرنہٕ سۭتۍ چھُ تقوا میلان یہِ قُرآنہِ مجیٖدُک فہم حٲصِل کَرُن کیٛاہ گوٚو قُرآنہِ مجیٖدَس پٮ۪ٹھ گۄڈنٮ۪تھ پۄختہٕ ایٖمان اَنُن اَمہِ پَتہٕ اَمِچ تِلاوت بار بار کَرٕنۍ ذٲتی تجرُبہٕ وَنہٕ بہٕ چھُس گارَنٹی دِوان تٔمِس اِنسانَس یُس روزان قُرآنہِ مجیٖدٕچ تِلاوت آسہِ کَران ضروٗر تہٕ ضروٗر روزِ سُہ گۄناہو نِش دوٗر یُس روزان قُرآنہِ مجیٖدٕچ تِلاوت کَرِ اَکھ گوٚو اَکہِ دۄہ کَرِ پَتہٕ کَرِ نہٕ رٮ۪تَس یُس روزان قُرآنہِ مجیٖدٕچ تِلاوت کَرِ تٔمِس تھَو رب العالمیٖن ضروٗر بِل ضروٗر گۄناہو نِش دوٗر سُہ بَنہِ مُتقی تہٕ پرہیزگار تٔمِس نِش گژھن مسلکی تضاد دوٗر سُہ سَنہِ نہٕ یِمن فِتنَن یِم فِتنہٕ وٕنکٮ۪س فیس بُکَن پٮ۪ٹھ چھِ اَکھ أکِس حُکمہِ کُفرٕکۍ فتوا اَکھ چھُ وَنان بیٚیِس کٲفِر بیٛاکھ چھُ وَنان بیٚیِس ڈوٚلمُت بیٛاکھ چھُ وَنان بیٚیِس گُستاخ بیٛاکھ چھُ وَنان بیٚیِس بدعتقاد یِم سٲری بٮ۪مارِ گژھن دوٗر اگر أسۍ قُرآنہِ مجیٖدٕچ تِلاوت بار بار کَرو قُرآنہِ مجیٖد چھِ اَمنٕچ کِتاب قُرآنہِ مجیٖد چھُ اَمنُک دَرس دِوان اور تِلاوت سۭتۍ سۭتۍ قُرآنہِ مجیٖد کِس معنیَس پٮ۪ٹھ غور کَرُن اَمہِ پَتہٕ معنیَس پٮ۪ٹھ غور کَرنہٕ پَتہٕ کما حق عمل کَرُن عملہِ ہِنٛز کوٗشِش کَرٕنۍ پَنٕنہِ زِندگی اَنٛدر یہِ عمل عملاوٕنۍ تہٕ اَپناوٕنۍ یِم نصٲیِس یِم نصیٖحت بیان کَرِ قُرآنہِ مجیٖدَن اور بیٛاکھ ذِمہٕ دٲری ییٚلہِ پانہٕ پَرو قُرآنہِ مجیٖد اَمہِ پَتہٕ پَرناوہون پَنُن اہل و عیال اَمہِ پَتہٕ پَرناوہوکھ رِشتہٕ دار اَمہِ پَتہٕ پَرناوہوکھ محلہٕ وٲلۍ یعنی پانہٕ تہِ پَرو تہٕ لوٗکَن تہِ دِمو دعوت ترٛیٚیِم ذٔریعہٕ ییٚمہِ سۭتۍ اِنسان مُتقی تہٕ پرہیزگار بَنہِ ترٛیٚیِم چیٖز ییٚمہِ سۭتۍ تقوا گژھِ اختیار ییٚمہِ سۭتۍ مُتقی بَنہِ اِنسان سُہ گوٚو اِتباعِ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم کیٛازِ سورہ انعام کہِ حوالہٕ کَرَن رب العالمین بیان صراطي مستقيما فاتبعوه ولا تتبعوا السبل يا تجو مسلمانو يا تجو بايمانو يشو سوزوات يعني يقران مجيد چاہے وحی مطلوع چاہے وحی غیر مطلوع چاہے
سنت کی صورت سندر چھو یہ سورو چھو وحی رب العالمین یہ ہو ہدایت چھو ولا تتبعوا السبل فتفرق بكم عن سبيله یہ قران مجید ترویت ایم احادی رسول احادیث رسول صلی اللہ علیہ وسلم ترویت ایم گارن خزوات رٹو تم گارن خزوات کرنیو گمراہ ان امریکہ وات رٹو انویسٹرن وات رٹو نہ قرآن مجید اس لباس ون سہ لباس لگ سنت مقدس اس لباس ون سہ لباس لگ مسلمان پرہیزگار بنائی رب العالمین غرض مسلمانو قرآن سنت پہ یعنی اتباع کریں اتباع سوت دی تقوا رب العالمین کیا اتباع رسول صلی اللہ علیہ وسلم سچیز سورہ نساء کس شیتمس آیتس اندر رب کرن بیان من یطع الرسول فقد اطاع اللہ یم رسول رحمت صلی اللہ علیہ وسلم ہز اطاعت کر فقد اطاع اللہ تمی کر رب العالمین سن اطاعت گرستار تر دل عالمان سوئی یس ودال زوجان تاس تار تر دل عالمان سوئی یس ودال زوجان تاس زندگی گئی زائی تمسی یمن الیمان تاس وما اتا رسول فخذوه وما نهاكم عنه فانتهوا واتقوا الله ان الله شديد العقاب رب فرماون سوره حشر کے حوال وما اتاكم الرسول فخذوه یہ دیا رسول اللہ صلی اللہ علیہ وسلم تیرٹ جو یعنی اس وقت موہو سی وقت عمل ایزو تا اپن ایزو وما لہاکم انہو فانتہو وما لہاکم انہو فانتہو یمنش منح کرنیو رسول اللہ صلی اللہ علیہ وسلم فانتہو تمنش روزیو دور کیا جو قرآن مجیدن کر سورہ نور اس اندر بیان فلیحذر الذین یخالفون عن امره ان تصیبهم فتنة او یصیبهم عذاب علیم یہ ملوک رسول اللہ صلی اللہ علیہ وسلم سندن حکمن مخالفت کریں یعنی یہ تس حدیث آش حدیث مبارک جناب محمد رسول اللہ صلی اللہ علیہ وسلم یہ ملوک تت حدیث مخالفت کریں اور فرماون فلیحذر الذین یخالفون عن امره او تصیبهم فتنة او یصیبهم عذاب علیم تم روزن تیار تمن کن تمن کر رب العالمین کن آزمائش اندر جلد مبتلا یا کرک رب العالمین پنس عذاب قہرس گرفتار رب العالمین اس بچو پنہ عذاب نش اور مسلمانو ژورم چیز ژورم کام یم سوت تقوا گس اختیار سو گو یا ایھا الذین آمنو کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون مومنو تھیو ماہ رمضان چ روز تھی پڑھ یت پڑھ پتمیو اقوامو یت پڑھ باقیو مسلمانو یم آدم سند پڑھ وات یم آدم سند پڑھ از تائی مسلمان آئی تھی پڑھ تھیو تھی تی روز لعلکم تتقون یمو روزو سید کیا گس متقی تو پرہیزگار بنو اور پرہیزگار آسنچ مثال کیا چھ مے ون گوڑے متقی آسن تقوا گو برائی تراون نیکین کن راغب سبدن یمو الفاظو سید کرو اختتام مسلمانو بحرین پڑا اگدو مالک نعمت اندر مشک تا امبر آو یوہ آو درخ
خدمت امیر المومنین فاروق اعظم رضی اللہ عنہ مال غنیمت اندر آو مشک و عنبر اترائی اور یہ مشک و عنبر آو یہ عطر آئی تیزہ ات پہ وزنی ضرورت فرموک وزن کرت کس چو امک موہر یو سات رت بوڑ وزن کریا سو بگرائی ہے یہ مسلمان اندر فاروق عظم رضی اللہ عنہ اس گئی پنن گرواجن مخاطب فرمویس اے میانی سرتاج بشت زادن بکر عدل انصاف تول نساندر مگر وشو خوف خدا تقوا کیا گو مسلمانو امیر المومنین فاروق عظم رضی اللہ عنہ گسن مخاطب پنن گرواج نے فرماون فاروق عظم رضی اللہ عنہ فرماون چسنا چدیم نئی بچدیم این بی عمل کرن خبر تول نز دوران چانین دشت مبارکن مالا اڑی اتر یہ امی اتر خود مشک ما ملک پنیس لباس خبر یہ مشک ما نیری نبر میں مارت اچ پیٹ پروردگار اس کے مسلمانو حال یل سین موج بینی بازی اوقاتن سانی گرواج نے گر اندر نبر نیرن سو مشکو امبار شا آسن سو مشک ساتر چ آسن سوری بازر سوری محلت گلی چ معطر گسن امی اتر سید مگر خوف خدا کیا امیر المومنین فاروق اعظم رضی اللہ عنہ غرض مسلمان و تقوی التقوی ہوئی الخوف من الجلیل والتنزیل من الرحیل علی المرتضی رضی اللہ عنہ سن الفاظ التقوی ہی الخوف من الجلیل تقوی کو رب العالمین سن خوف تھاون والتنزیل من الرحیل اور رب العالمین سن اس نازل شدہ کلام اس پٹ عمل پیرا سبدن رب العالمین اس منگو پروردگارا اس بناو متقی تے پرہیزگار سن حمد غم کر دور سانی پریشانی کر دور آمین یا رب العالمین حضرت صوبان رضی اللہ عنہ کرن روایت حدیث مبارک یہ گڑ چھ شاید یہ حضرت بروٹ پہمت حضرت صوبان رضی اللہ عنہ کرن روایت تمن متعلق یمن خوفن ون پروردگارس یمن خوف تنہائی ہن فرماون فرمو دوہا کہ محمد رسول اللہ صلی اللہ علیہ وسلم لعلم الاقوام من امتی یأتون یوم القیامة بحسنات امثال جبال تہام جبال تہام بیضا فرمو اک گروپ ہی اک قوم ہی اک جماعت ہی میانی امت اندر قیامت کی دو یمن حسنات آسن یمن ثواب آسن وزلن پہاڑن ہند پر چمکن عربی اس اندر چھوانن تہاما جبال تخت پہاڑس یت اندر ز خصوصیت آسن ز کالٹی آسن اخ آس یہ بوڑ واریا بے آس یہ چمکدار وزل سرخ آس فرموک میانی امتش اخ جماعت ای قیامت کی دو یمن اعمال آسن یمن عمل آسن تہاما پہاڑن برابر فیجعلہ اللہ فیجعلہ اللہ عز و جل حبا منثورا فرموک یہ زم عمل ظالب پروردگار یانجن عملن کر سور پروردگار یانز عمل کر برباد پروردگار او یا حضرت صوبان کو مخاطب رضی اللہ عنہ دبر سفهم لنا سفهم لنا جلهم لنا اللہ تكون منهم ونحن لا نعلم دوپن اش کرو خبردار یا رسول اللہ صلی اللہ علیہ وسلم یم کم انسان آلاشن
یم کم بد قسمت انسان آشن ین اشی گسو تیمان اندر شمار تاش لگن پای یا رسول اللہ صلی اللہ علیہ وسلم یہ صوبان عرض کرن رضی اللہ ہمیں جنت اچ بشارت اس رسول رحمت صلی اللہ علیہ وسلم مگر امی باوجود فرماون اش کرتو خبردار یم کم بد قسمت انسان یمن یہ حال سب دے قیامت کی دو ین اس یمن اندر شمار گسو یا رسول اللہ صلی اللہ علیہ وسلم فرمس اما انہم اخوانکم ومن جلدتکم ویاخذون من اللیل کما یاخذون صوبان رضی اللہ عنہ یہ ماسن تو جو بائیو یا اندر یعنی امتعاشن مسلمان ویاخذون من اللیل کما یاخذون امتعاشن تیتھے پوٹ تحجد نماز پران یت پوٹ تویشو تحجد نماز پران اللہ اکبر مسلمانو سن چی من الفاظن تحجد گزار انسان آشیہ عام انسان آش نہ تہجد گزار آش فرمس یت پٹ تی شو تہجد پرن تت پٹ آسن یم تہ تہجد پرن ول ولکن لهم اقوام اذا خلو بمحارم الله تخوها فرمس یم آسن کہ گر یم آسن پے وے مسلمان وے اندر متوندی با آسن تہجد گزار مگر لوکن مزا سن نیکو کار یل تنہائی اندر آسن واتن یل رات کیوتا سن واتن بظاہر آسن لوکن بیوٹ کن تاجد گزار مگر گناہ آسن کرن یم تنہائی اندر خلوت سندر آسن گناہ کرن راحت یود آسن گناہ کرن سوری سوری آسن گناہ کرن لوکن سوری رب سوری کیا کرن رب سی ہوتا ناز رب چھ وچن کی بے عزتی وچن کرام کاتبین یعلمون ما تفعلون لکھن یم حرکات و سکنات اک انسان کر غرض مسلمانو رب العالمین کھوژن رب العالمین کھوژن برائیو نش دور روز نیکین کن یون نیکن ہند موسم بہار شین وول ماہ رمضان ربس منگو ربا اس بنائے متقی تو پرہیزگار ربا اس بناو متقی تو پرہیزگار سانن مالن ماجن دوستن او اشناون رشتہ دارن جوانن بزرگن سانی بناو متقی تو پرہیزگار آمین.